پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتہٕ کِس فاسٹ حکوٗمت کہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ ہرگاہ ڈیلِمِٹیشن یا حد بندی ہٕنٛز مشق، یُس عالمی برادری خٲطرٕ گۄڈے اکھ سوال ٲس، مگر وۄنۍ بھارتی سپریم کورٹ کہِ طرفہٕ اتھ فٲصلس ساتھ دیُن، یہِ چھُ امہِ کتھِ ہُنٛد واضح اظہار کہِ بھارتٕکۍ تمام ادارٕ بشمول سپریم کورٹ تہِ چھُ نریندر مودی سٕنٛدِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ فاشسٹ توسیع پسندانہٕ یا نوآبادیاتی یِم زن منصوبہٕ چھُ، تِمن ڈکھ تہٕ مدد کران۔ اتھ سلسلس منٛز چھُنہٕ صرف بھارتی حکوٗمت بلکہِ بھارتی سپریم کورٹ تہِ عالمی عدالت کہِ انصاف کِس کٹہرس منٛز کھڑا کرنس لائق۔ تہٕ ییٚمہِ ریاستہٕ حوالہٕ دُنیا یہِ زانان چھُ کہِ اقوام متحدہ چٮ۪ن 1.5 درجن کھۄتہٕ زیادٕ قراردادن منٛز چھُ یہِ ماننہٕ آمُت کہِ کٲشُر عوام کرِ پننہِ مرضی سۭتۍ پننہِ مستقبلُک فٲصلہٕ۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ بھارتی حکمرانن ہٕنٛدۍ تِم بیان تہٕ تِم اعتراف چھِ تٲریخس منٛز درج، یِمن منٛز یہِ واضح چھُ آمُت کرنہٕ کہِ بھارت کرِ یِنہٕ وٲلِس وقتس منٛز کٲشرِس عوامس پننہِ مرضی سۭتۍ پننہِ مستقبل کہِ فٲصلہٕ حوالہٕ آزادانہٕ راے شُمٲری ہُنٛد موقعہٕ فراہم۔ مگر بھارت ہیوٚک نہٕ پٔتمیو 75 ؤرِیو پٮ۪ٹھٕ ظُلم، جبر تہٕ سامرٲجی سٲزشو سۭتۍ نہ کٲشرِس عوامس زیر کٔرِتھ تہٕ نہ ہیوٚک مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پنُن حصہٕ قرار دِتھ۔ یِہوٚے وجہ چھُ کہِ 30 ؤرِین ہٕنٛز کٲشرِ عوامٕچ مسلح جدوجہد تہٕ بے لوث قربٲنی تہِ روزِ دُنیاہس امہِ کتھِ ہٕنٛز باوتھ کران کہِ کٲشرِ سۭتۍ یوٚتام نہٕ انصاف سپدِ، توٚتامَتھ تھایہِ کٲشُر پنٕنۍ مزاحمت جٲری۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ چھِ بھارتٕچہِ بدنیتی ہُنٛد سرِ عام تہٕ بھرپوٗر مظٲہرٕ سپدان، یتھ نہ صرف روٚٹ کرنٕچ ضرورت چھِ، بلکہِ بھارتی حکوٗمتس خلاف چھُ عالمی سطحس پٮ۪ٹھ کیس بناونٕچ ضرورت۔ افسوس تہٕ قٲبلِ مذمت چھِ یہِ کتھ تہِ کہِ اقوام متحدہ تہٕ دوٚیِم عالمی ادارٕ کیازِ چھِ دوٗرِ روٗزِتھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہٕنٛدِس قتلِ عامس تماشہٕ وٕچھان، یِمو زن ضمانت دِژمٕژ ٲس امہِ کتھِ ہٕنٛز کہِ کٲشُر عوام کرِ پننہِ مرضی سۭتۍ پننہِ مستقبلُک فٲصلہٕ۔